السلام علیکم پیارے بچو، شاباش۔ تو شو تمہ استاد شیخ خورشید اس کمیونٹی کلاس من شاباش۔ ماسک چھا سارے لیت؟ شاباش۔ ماسک بغیر گھس نا کھانے یون سکول، بیم سات مز مز گھس گھسن ہوت کل پہ ات کیا گھس کر ات چلن کم ست صابن ست ہینڈ واش ست۔ شاباش۔ بیس گھس کیا اور ات کیا گھس بی یوز کر سینٹائزر۔ شاباش۔ سینٹائزر تھی گھس یوز کرن بی گھس نا اکھ اکھ سن کتاب تھف کرن کہین تھی۔ شاباش۔ تو اکھ اکھ سن چیز گھس نا کرن تھف، دور دور گھس روزن۔ تو رات پورو تھی یوزن شاعری کشمیر مہجور پڑھو نا تھی گڑی اخ ز پیراگراف۔ شاباش۔ تو آز تھی پریو تھی یم ز پیراگراف پریو تھی تو تھوڑا ون بہ امن ہن معنی۔ تو دبا مہجور کی مقبولیت کا اندازہ اس سے لگایا جا سکتا ہے کہ ان کے کلام ان کی زندگی میں کہ ان کا کلام ان کی زندگی میں کلام مہجور کے نام سے 11 حصوں میں اور پیام مہجور کے نام سے 6 حصوں میں شائع ہوا۔ تو مہجور سن مقبولیت ام سن مشوری ہن انداز ہیکو اس اتھ پٹھ لگیت ام سن یوزن شاعری شی ام سن یوزن لکھن اوس یہ کوتا زیادہ کوتا اصل لکھ ایم کہ ام سن یوزن کلام اوس کلام کت چھ ونا یوزن کان شاعر چھ نا لکھان کیا یوزن پنی شاعری لکھی ات چھ ونا ام سن کلام کیا چھ ونا ام سن کلام تو یہ سے لکھ ایم یہ زن ام سن کلام چھ یہ گو شایع شایع گسن گو پبلش گسن پرنٹ گسن اوا کت سمجھ کز پھر آو ام سن زندگی مزن کہن حصن مزن یہ زن ناو اس کلام مہجور تو پیام مہجور کے ناو ستن شین حصن مز کلام مہجور کے ناو ستن کزن حصن مز کہن حصن مز تو پیام مہجور اس بیاک سیریز اخ تو ام ناو ست گو شین حصن مز شایع گو یہ پبلش گو یہ مشہور مہجور کشمیر کے پہلے شاعر ہیں جن کا کلام ان کی زندگی میں کئی بار شایع ہوا۔ تو مہجور سہ کوشر واحد شخص یم سن یہ گڑ کوشر شاعر یم سن کلام یم سن شاعری پنی زندگی مز یم سات یہ زندہ اس تم سات گو یہ شایع یہ گو پبلش یہاں تک کہ بعض حصے دیوناگری اور رومن رسم الخط میں بھی شایع ہوئے۔ حتیٰ کہ دیوناگری یُس زن چھُ لیکھنہٕ یِوان لینگویج اکھ چھِ بیٚیہِ رومن رسم الخط یُس زن چھُ رومُک یُس زن لیکھنُک چھُ تتھ منٛز تہِ گوٚو شایع أمۍ سُنٛد یُس زن یہِ کلام چھُ۔ أمۍ کی بہت سی نظمو کا ترجمہ انگریزی ہندی اور اردو میں ہو چکا ہے۔ تہٕ واریاہ أمۍ سٕنٛز یِم زن نظمہٕ چھُ تِمن ہُنٛد ترجمہٕ چھُ گوٚمُت کتھ منٛز ہندی یس منٛز تہِ انگریزیس منٛز تہِ تہٕ اردوس منٛز تہِ۔ ترجمہٕ کسُن کیاہ گوٚو لیوٚکھمُت کتھ منٛز چھِ أمۍ شعر پنٕنۍ کٲشرس منٛز کتھ منٛز چھِ لیکھمٕتۍ کٲشرس منٛز۔ تہٕ یُس زن أمۍ سُنٛد یہِ شٲعری چھِ کٲشِر پٮ۪ٹھ آیہِ أمۍ پتہٕ کیاہ کرنہٕ کٲشِر پٮ۪ٹھ آیہِ أمۍ پتہٕ اتھ ترجمہٕ کرنہٕ ٹرانسلیٹ کرنہٕ کتھ کتھ منٛز انگلِشس منٛز ہندیس منٛز تہٕ اردوس منٛز۔ مہجور کشمیر کے پہلے شاعر ہیں جن پر ایک فیچر فلم اور ایک دستاویزی فلم بنائی گٔے۔ تہٕ مہجور چھُ کٔشیٖر ہُنٛد کٲشُر گۄڈُک شٲعر یِم سٕنٛز زندگی پٮ۪ٹھ ییٚمِس پٮ۪ٹھ اکھ فیٖچر فِلم آیہِ بناونہٕ تہٕ اکھ دستاویزی فِلم تہِ آیہِ بناونہٕ۔ فِلم چھِنہ یِوان بناونہٕ کٲنٛسہِ زندگی پٮ۪ٹھ، بیوپِک چھِ یِوان بناونہٕ یا فیٖچر فِلم چھِ یِوان بناونہٕ چھنہ کٲنٛسہِ زندگی پٮ۪ٹھ۔ تَلا کانٛہہ فِلما ؤنۍ تو کٲنٛسہِ کٲنٛسہِ مُتعلِق چھُوا وٕچھمُت فِلم بَنان بَیوپِک گٔے یُس زَن کٲنٛسہِ ہِنٛز زِندگی مُتعلِق آسہِ فِلم مثلاً یِتھ کٔنۍ ایم ایس دھونی چھِ اَکھ فِلم چھِنہ دھونی سٕنٛز زِندگی پٮ۪ٹھ چھِنہ۔ تہٕ أمۍ سٕنٛدِس پٮ۪ٹھ چھُ کیٛاہ أمۍ سٕنٛدِس پٮ۪ٹھ آیہِ فیٖچر فِلم بَناونہٕ بیٚیہِ دستاویٖزی اَکھ فِلم۔ ان کا کلام گانے کہِ وجہ سے محموٗد شہری بہت مشہوٗر ہیں۔ تہٕ ان کا کلام گانے کہِ وجہ سے محموٗد شہری بہت مشہوٗر ہے۔ تہٕ أمۍ سُنٛد یُس زَن کلام چھُ یہِ اوس گٮ۪وان محموٗد شہری سُہ گوٚو بَڑٕ مشہوٗر۔ أمۍ سُنٛد یہِ کلام یُس زَن أمۍ سٕنٛز شٲعری چھِ یُس زَن أمۍ لیٚچھ تہٕ سُہ اوس یہِ گٮ۪وان تہٕ تَمہِ سۭتۍ گوٚو سُہ واریاہ مشہوٗر۔ گوٚو لاہور جا کوٚر مہجوٗر کا کلام گاتے تھے جو رِکاڈ ہوتا تھا۔ تہٕ یہِ اوس لاہور گژھان کُس محموٗد شہری اوس گژھان لاہور۔ تہٕ لاہورَس منٛز کیٛازِ یِمَن دۄہَن اوس ہِندُستان پٲکِستان اوس یِمَن دۄہَن کیٛاہ پٮ۪ٹھَے کیٛاہ اوس پٮ۪ٹھَے یہِ اوس اَکُے مُلک۔ تہٕ یہِ اوس تور گژھان تہٕ تِمن دۄہن ٲس انگریزن ہٕنٛز یُس زن حکوٗمت ٲس یہِ اوس گژھان اوٗرۍ تہٕ اَتہِ اوس یہِ پتہٕ کیاہ کران اَتہِ اوس یہِ گٮ۪وان مہجوٗر سُنٛد کلام تہٕ تَتہِ اوس یہِ رِکاڈ یِوان کرنہٕ۔ کیاہ اوس یِوان کرنہٕ؟ رِکاڈ یِوان کرنہٕ ویٖڈیوز منٛز یا کیسٹہِ منٛز۔ افسوٗس کہِ اِتنے بڑے اور مقبوٗل شاعر نے مُلٲزمن مےٚ بڑی تکلیٖفے اُٹھایہِ۔ افسوٗس چھُ کہِ یُس زن یوٗت بوٚڑ شٲعر اوس ییٚمہِ ساتہٕ یہِ مُلٲزِم اوس تمہِ ساتہٕ ٲسۍ أمِس أمۍ سٕنٛز قدر ٲس نہٕ کینٛہہ۔ تمہِ ساتہٕ دِتِکھ أمِس واریاہ تکلیٖف، أتی ٲسۍ أسۍ سَسپٮ۪نٛڈ کَران، أتی ٲسۍ أسۍ بیٚیہِ کینٛہہ چیٖز کَران معطلی، باقٕے چیٖز۔ یِن کا تذکرہ اوٚنُن اپنے خطوٗط مےٚ کیٛاہ، کیٛازِ اَسہِ کِتھ پٲٹھۍ چھِ لَگان پَتہ یِم زَن پَنٕنۍ خطوٗط چھِ، پَنٕنۍ چِٹھۍ چھِ، خط لیکھمٕتۍ چھِس اورٕ یورٕ یارَن دوستَن یا یُس زَن خط چھِ تھاوان موٗجوٗد تِمَن منٛز چھِ أمۍ ذِکِر کوٚرمُت کہِ أمِس کِتھ پٲٹھۍ ٲسۍ سَتاوان پَنٕنۍ اَفسَر۪ بہت زَبردَست
وہ زبردست وطن پرست تھے، یہ زبردست وطن پرست ہسا اس مہجور. وطن پرست کیا گو؟ اس پنس وطنس محبت آس کر پن وطن کیا ٹوٹ کیا آس ٹوٹ یمس پن وطن سٹھا ٹوٹ آس تس کیا ونان وطن پرست کیا ونان وطن پرست ونان یمس پن وطن ٹوٹ آس پنس وطنس یہ محبت آس کر پہ پنہ شاعری من لکھان پن وطن کن یم زن جنگلن ہند کوہن ہند پہاڑن ہند نالن ہند ندین ہند دریاون ہند خوبصورتی ہند کلین کٹن ہند لکھ تو تعریف کر تس ونان وطن پرست. اور انہیں وطن کی ایک ایک چیز سے محبت تھی، وطن کس اکس اکس چیز سے اس میں محبت. تاریخ ادبیات کشمیر کی تربیت ترتیب کے سلسلے میں وہ دہلی گئے. تاریخ ادبیات کشمیر یو زن ام بنو تمچ اس ترتیب اس دیوان تات یس ارینج اس کرا تات سلسلے میں گئی دل تھی. اور وہاں کتب خانوں میں مطالعہ کرتے رہے تات یم کتب خان کمن چھ ونان لائبریرین کتاب خان یمن من واریہ کتاب چھ آسان اتکان لائبریری چھ ونان اس تو تتہ ہسا کور یم واریہ کتابن ہند مطالعہ. مطالعہ کرن کیا گو؟ پرن سٹڈی کرن پرن سنن پت مختلف ادبی انجمنوں سے بھی وابستہ رہے. مختلف ادبی انجمنوں سے رود یہ وابستہ صحبت میں بھی دلچسپی. ادبی انجمن کم گئے؟ تم تنظیم تم یم کچھ پٹ آرگنائزیشن یم زن شاعری لیکھن کرن باقی ادب یو زن چھ اس ونان اتھ کن یت چھ جوائے ادب چھ آسان یا ادبی مرکز کمراز چھنا تو یا باقی باقی چیز یم زن ادبی کونسل چھ آسان تو تتھے پٹ مختلف ادبی انجمن ست رود یہ وابستہ. تو بیس اس صحافتس من دلچسپی. صحافت کیا گئے؟ جرنلزم یت چھ اس ونان کس یو زن کان لیکھان چھنا کان سٹوری کن متعلق لیکھان یا کان یو زن نیوز چھ ونان یا یس کن رپورٹ چھ کران کن چیز متعلق چھنا آسان یم جرنلسٹ چھنا اس ونان کان وچھان چھوا تو چھنا وچھان ٹی وی یس اخبارس ریڈیوس یم زن نیوز دین خبر دین ونان یا امن خاطر رپورٹ تو تھی ونان انگلش پٹ جرنلزم اردو پٹ ونان صحافت. تو صحافتس من تس یمس دلچسپی. تو یہ اس ازک دویم ویڈیو تو باقی پرو انشاء اللہ صبحس آخری لاسٹ تریم اس صبحس انشاء اللہ محجور شاعری کشمیر. تو سوشل ڈسٹنس تاون ساری بچ تو گھر گھنی وز تو اورن وز اس دور دور روزان ماسک پریت سات تاون لگت سینیٹائزر تو کرن استعمال بی ات چھلن کم ست ہینڈ واش ست اخ اک سن چیز نہ استعمال کرن ماسک تاون پریت سات لگت. شکریہ.